صلى الله عليك يا رسول الله، وسلم عليك يا۔ سٲری حضرات بولن، صلى الله عليك يا رسول۔ سٮ۪ٹھاہ تھدِ شان آو جانان میون، تٔمِس جان و جگر قربان میون۔ صلى الله عليك يا رسول۔ قلم تھوریو محمد تس لیکھُن پیو۔ دوٚپُن قلمس یہِ گوٚو یاران میون۔ صلى عليك يا رسول۔ عرش تولے خدایان خود سجاوِتھ، تھوٚکُن ملکن یہِ گوٚو مہمان میون۔ صلى۔ ییٚمِس راضی نبی، راضی خدا تس، خداین دوٚپ یہِ گوٚو اعلان میون۔ صلى عليك يا رسول۔ مدینہ انہِ گٔٹۍ شہرس، دوٚپُن کعبس یہِ گوٚو نوٗران میون۔ صلى الله۔ حبيب الله، الله صلى الله يا رسول۔ مگر ییٚلہِ محشرس منٛز ڈٲلۍ فداہس، دپکھ نعتِ نبی نذران میون۔ صلى الله۔ لا صلى الله يا رسول الله وسلم۔ درود چھُ سۄ ڈٲلۍ، قرآن پاکٕکۍ یِم آیے مبارکہ بوٗزِو، وۄنۍ یِن محترم مکرمی عزیزم برادرم محترم مولانا سجاد الحق ہاشمی صٲب، اعجاز صٲب، باقی علماء کرام ییٚلہِ یِم تبلیغ کرن، یِم قرآن پاکٕچ آیے مبارکہ تلاوت کرن، تۄہہِ چھُ بوٗزِتھ اتھ پٮ۪ٹھ عمل ضروٗری، چھنا؟ اگر نہٕ اللہ تعالیٰ بچٲیِن، رۄب دِیِن اَسہِ توفیق تتھ پٮ۪ٹھ عمل کرنُک۔ اگر نہٕ رۄب بچٲیِن أسۍ عمل کرو، أسۍ گژھو نا گۄناہگار؟ گژھو نا بوٗزِتھ گۄناہگار؟ درود پاک چھُ سۄڈٲلۍ، من صلى علي صلاة واحدة، ییٚمۍ اکُے درود پوٚر پتہٕ گوٚژھ قبول، صلى الله عليه عشر رحمة، تٔمِس چھُ اللہ تعالیٰ سوزان 10 رحمژٕ۔ 10 رحمژٕ چھُ سوزان ذاتِ پاکہِ حضرتِ، بیٚیہِ چھُس 10 سیئات مٹاوان، 10 گۄناہ مٹاوان۔ ورفعت له عشر درجات، بیٚیہِ چھُس 10 درجہٕ کران بُلند ذاتِ پاکہِ۔ کٔژ انعام چھِ وۄنۍ درودس؟ کٔژ؟ 10 10 10 10 گٔے 30، مگر انعام چھِ ترٛےٚ۔ اکھ گٔے گۄڈے 10 رحمژٕ، تَمہِ پتہٕ گوٚو 10 گۄناہ معاف، تَمہِ پتہٕ گوٚو 10 درجہٕ۔ لولہٕ سان ٲسۍزیو درود پران، شوقہٕ سان، ذوقہٕ سان۔ تہٕ ماشاء اللہ، أسۍ چھِ یتھ گامس منٛز، یِتھ پٲٹھۍ مےٚ تۄہہِ کٔر سلام، یِتھے پٲٹھۍ پرٕ بہٕ نعت شریف، تتھ منٛز چھِ سلام برشانِ رسول اکرم۔ تَمہِ پتہٕ ووٚن یِمو بیٛاکھ کلام، سُہ پرو ٲخرس انشاءاللہ، 10 10 20 20 منٹ دِمو أسۍ سٲری۔ اللہ رب العزت سٲنۍ یہِ حٲضری کرِ قبول، رب کرِ سٲنۍ خطا معاف انشاءاللہ۔ مگر یہِ پرٕ بہٕ، تُہۍ پٔرِو مےٚ سۭتۍ سۭتۍ انشاءاللہ، کینٛہہ مِصرٕ انشاءاللہ۔ سلامے ٹاٹھۍ عربی لال میانہِ۔ یہِ کُس چھُ؟ سون حضرت محمد۔ اب پٔروا تُہۍ تہِ لولن؟ کھوژنہٕ ورٲے، منٛدچھن ورٲے۔ اتھ چھُنہٕ منٛدچھُن۔ یہِ چھُ سُہ بازر۔